میانہِ پاک پروردگارِ عالمیٖن۔ کمہِ سردی گٹہٕ کارِ منٛز چھُ پٮ۪وان نیرُن گرِ، ہہ؟ کیٛاہ چھُ پٮ۪وان عیال باپتھ کرُن؟ پتہٕ چھِ یِمن شُرٮ۪ن یاد روزان۔ خبر یِمن کیٛازِ گوٚو لیٹ، یِم کیٛازِ آیہِ نہٕ؟ چھُنہ صلاح، بہٕ کرٕ یِمن فون، بہٕ وَنہٕ یِمن فلٲنۍ جایہِ پرٛٲرِو۔ فرحت۔ ہیلو۔ آ، ژٕ کَتہِ؟ مےٚ گوٚو گٲنٛٹہٕ کھنٛڈ ییٚتٮ۪تھ پرٛاران، بہٕ درٛاوُس۔ ژٕ کٔرۍ زِ کٲم، ژٕ پرٛٲرۍ زِ مےٚ کٔدلَس نِش، ٹھیٖک چھا؟ یہِ کیٛاہ، بہٕ تہِ درٛاوسَے ییٚتہِ۔ ہُہ تُلۍ زِ سۭتۍ شفقت اَپٲری۔ چلو، چلو ٹھیٖک، یہِ کیٛاہ، بَس مےٚ لَگَن 5 مِنَٹ لَگَن مےٚ اوٚتام۔ یہِ کیٛاہ، بہٕ درٛاوُس ریٖڈ ہٮ۪تھ۔ چلو، اَدٕ کیٛاہ، تُل بیٚہہ رۄبَس حوالہٕ۔ ہے مےٚ خۄدایا، ہے بہٕ گوس۔ کیٛاہ جانے شاہد بھائی، ژیر ہا گوٚو آز۔ ژیر ہا گوٚو، بہٕ درٛاوُس سُلے آز پَنٕنۍ۔ خٲرٕے چھا؟ گرِ ہا گژھِ ہے، خٲرٕے آسُن، کَرے باقٕے فون آسہِ۔ شفقت أنۍ زِ سۭتۍ۔ وۄنۍ چھا کَم سردی وٕچھ، مُزوٗرۍ تہِ آے نہٕ وٲلِتھ وقتہٕ وقتہٕ، ہا؟ تا نظر چھِ ژیر ہا آو۔ ژےٚ کیٛازِ لوٚگُے ٹایم؟ ہے، اَدٕ کیٛاہ ژیر ہا گوٚم، ایٚکچُلی ہا گٔے کٲم، بہٕ اوسُے نا وَتہِ پَکان۔ اچھا، گوٚو دَسلاب چھُے ژےٚ کوٚرمُت ژےٚ؟ اَدٕ کیٛاہ، مےٚ پھُٹُے تَوَے ٹایم۔ شُکُر خۄدایَس کُن، ژےٚ ما گوٚو میٛانہِ؟ ہے، نہ، نہ، سہلٕے ہا۔ چلو، وَلہٕ اَدٕ ٹھیٖک ہا چھُ، پَتہٕ آسہِ برداش۔ لیٹ، ہہ؟ آ، آز ہا گوٚو پَنُن لیٹ۔ نٮ۪ماز تہِ واتہِ نا، پَتہٕ وَلہٕ أسۍ نیرو پَتہٕ۔ آ، اچھا، نیرو۔ پٔکِو، پٔکِو۔ اَسہِ گٔے آز پٔتِم 7 ؤری یِکوَٹہٕ کٲم کران۔ آ۔ مگر یُس مَشرا آز چھُے نا کارَس، مےٚ نا چھُنہٕ یُتھ حِساب کِتابہ زٕہٕنۍ وٕچھمُت۔ اَدٕ کیٛاہ، آز ہا چھِ کارَس مَشرٕے، آز ہا چھَنہٕ خٔریٖدٲری تہِ کِہیٖنۍ۔ کَتہِ وٕچھی یٔڈ تہٕ یَتھ پٮ۪ٹھ پَلان؟ بہٕ وَنَے ژےٚ مگر اَکھ کَتھ۔ آ۔ أسۍ رَلے وٕنیُک تانٮ۪تھ کٔر اَسہِ کیٛاہ اَصٕل پٲٹھۍ دِلہٕ سان کٲم۔ اَہَن سا، اَتھ منٛز چھُس بہٕ تہِ پریشان۔ وعدٕ کَرو أسۍ پانہٕ ؤنۍ۔ اَہَن حظ، وعدٕ، وعدٕ، ہر ہمیشہٕ کَرو أسۍ یِتھَے کٔنٮ۪تھ کٲم۔ ہر ہمیشہٕ، اِنشاءاللہ، ہر ہمیشہٕ۔ اِنشاءاللہ۔ 10 رۄپیہِ زینو أسۍ، ہسا 10 رۄپیہِ کران ترٛےٚ حصہٕ تقسیٖم۔ ٹھیٖک چھا؟ چلو، چلو۔ تُل لایق نا فرض صٲبا، ژٕ کرٛیکھا پننہِ آیہِ۔ ٹیٖن یِوان، پلاسٹک یِوان، میٚژ یِوان، سرتل، لیٚجہِ، بورِ، پلاسٹک، کاکد۔ اوس نا شاید صٲبا؟ آز نا نوٚنُے کانٛہہ، ژےٚ چھا باسان آز چھُ نوٚنُے کانٛہہ؟ گرم منٛز۔ آز چھِنا سردی تہِ چھِنا۔ سردی چھِ زبردست سردی۔ نٮ۪بر نیرنَسٕے کانٛہہ۔ زبردست۔ وَلہٕ ؤلِو، ؤلِو، کرٛیکھ۔ کرٛیکھ دِ۔ ٹیٖن یِوان، شِستٕر یِوان، پلاسٹک یِوان، میٚژ یِوان، کَوٲڑ یِوان، لیٚجہِ، بوٹہِ، گِلاس، ٹوٗپۍ، نٔٹۍ ہا چھِ۔ یِوان، شِستٕر یِوان، میٚژ یِوان، پلاسٹک، لیٚجہِ، پیالہٕ، گِلاس، نٔٹۍ، باٹہِ ہا چھِ۔ اَتہِ نا چھُنہٕ نوٚنُے کانٛہہ۔ ہے، کَتہِ سے کمبر ہسا دُکھ مےٚ تہِ۔ اَدٕ کیٛاہ؟ ہے، مےٚ ہسا چھُ باسان شاید صٲب، ہُہ کیٛاہ چھُ بوٚڑ مکان؟ اچھا۔ أسۍ ما گژھو اوٗرۍ؟ ہے، یِمن ہا چھِ دُکان تہِ چلان۔ ژٕ کر سا کٲم۔ مےٚ باسان، آسہِ کینٛہہ۔ ہے، أسۍ ہا دِمو نظر اَتہِ۔ ٹھیٖک چھا؟ شِستٕر یِوان، میٚژ یِوان، پلاسٹک، لیٚجہِ، پیالہٕ، گِلاس، نٔٹۍ، باٹہِ ہا چھِ۔ نہ، مےٚ تہِ ہا گژھان کران منٛز یِہوٚے کرٛٮ۪کھ ناد آسان۔ یَپٲرۍ ہا چھِ آلو کران ییٚمہِ گیٹہٕ کُس تام۔ پَکھ اوٗرۍ اَژو۔ پَکھ اوٗرۍ اَژو۔ أسۍ درٛاو اَکھ کُس تام۔ بہٕ ہا کَرٕ نا جیٖبہِ لا آز أمِس بَچَس خٲطرٕ کٲشِر جیٖبہِ لا۔ آ، بہٕ ہا پیالہٕ جورا ٲسۍ تِمَن مۄکلے وٕنۍ۔ ژٕ وَن تہٕ مےٚ کَتھ اَکھ۔ گَتہٕ ما چھُ اَتہِ کینٛہہ؟ گَتہٕ؟ گَتہٕ اوس، سُہ گوٚو پیوٚو نا یہِ روٗد بیٚیہِ شیٖن، سُہ گوٚو تٔمِس سۭتۍ خراب۔ وۄنۍ چھُنا کینٛہہ؟ کِہیٖنۍ نا خۄدایَس۔ چلو، اَدٕ حظ، سہلٕے حظ۔ اَدٕ، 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 اَدٕ۔ پَکھ سا ہے۔ ٹیٖن یِوان، شِستٕر یِوان، میٚژ یِوان، پلاسٹک، لیٚجہِ، پیالہٕ، گِلاس، نٔٹۍ، باٹہِ ہا چھِ۔ ہے، ہُتہِ کیٛاہ تام بیگ آیہِ۔ مےٚ ہسا بہٕ دِمے نظر اَتھ بیگَس منٛز کیٛاہ چھُ، ٹھیٖک چھا؟ ہے، نہ، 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 نظر کوٚت دِکھ؟ نہ، اَتھ منٛز زَنا اوس کینٛہہ۔ خۄدا رٔچھِن، کینٛہہ زَنا گٔے پَتہٕ یار۔ نہ، وَلہ، بہٕ دِمے نظر، کینٛہہ نہ، پُشرٲیِو تُہۍ رۄبَس، ہے؟ ہے، تھٲیِو تُہۍ اَتھ منٛز نظر۔ ہیٚکہِ کینٛہہ ٲسِتھ، مےٚ چھُ باسان، یہِ ڈینجر جایہِ اَتھ بیگ۔ ہے، نہ، کینٛہہ زَنا اوس اَتھ منٛز، توتہِ تھاوو سایڈَسٕے پَتہٕ، توتہِ دِمو نظر اَتھ منٛز کیٛاہ چھُ، چھُنہ ٹھیٖک؟ وَلہ، وَلہ، اَدٕ وَلہ۔ تُہۍ وٕچھِو اَتھ منٛز کیٛاہ چھُ نظر، ہے؟ آ، دِ ژٕ نظر اَسہِ۔ یَتھ منٛز کیٛاہ؟ خۄدایا، وۄنۍ کٔرۍ زِ رحم، خۄدایا۔ نظر میانہِ خۄدایا۔ خۄدایا، وٕنہِ چھُم اَتھَس کیٚنٛہہ، پَے کَرٕ تہٕ کَرٕ کیٛاہ؟ خۄدایا، وۄنۍ کٔرۍ زِ رحم، خۄدایا۔ پُشراو تَس رۄب العزتَس۔ دِمَے نظر یَتھ منٛز کیٛاہ۔ خۄدایا، خۄدایا، وۄنۍ کٔرۍ زِ رحم، خۄدایا۔ آے میانہِ خۄدایا، ووٚن مےٚ چشمہٕ پننہِ۔ بہٕ کوٚرتھس عبداللہ آباد آز۔ یتھ منٛز ہے چھِ پونٛسہٕ۔ اے میانہِ خۄدایا، کتہِ گوٚو ہمدٲے آز؟ وۄنۍ حظ کٔر مےٚ خۄداین نٔنۍ یٲری۔ بہٕ کیٛاہ تھاوَن بہٕ پنٕنۍ خاندارِنۍ خۄش؟ بہٕ کیٛاہ گُزارٕ پنٕنۍ زندگی خۄش خۄشحال؟ مۄکلے مےٚ سٲلِم ٹٮ۪نشَن۔ بنیووُس بہٕ بادشاہ۔ بہٕ بنووُس خۄداے سُنٛد کریٖم بادشاہ۔ بہٕ بنیووُس بادشاہ۔ مگر ژےٚ چھِ ترٛےٚ نفر شریٖک کینٛہہ۔ چھِنہ سمجھ بہٕ بنہٕ بادشاہ۔ پنٕنۍ خاندارِنۍ۔ مگر مےٚ چھِ یِم زٕ بَچہٕ۔ یِمَن ترٛاوٕ بہٕ زہر۔ بہٕ وَنہٕ۔ او، خٲرٕے چھا؟ اَتھ منٛز کیٛاہ چھُ؟ او، یَتھ منٛز ہا خزان۔ خزانہ یَتھ منٛز خزان۔ بوٗزتھا؟ یہِ چھِ وَنان اَتھ منٛز چھِ خزان۔ اَہَن، اَسہِ ہا کٔر خۄداے نٔنۍ یٲری۔ کیٛاہ وَڈاوُن أسۍ، ہَتھ ہا بَنو زٕے مٲلِک۔ زٕے ہا بَنو مٲلِک، یہِ چھُ 50-50 کَرُن۔ آ۔ پَتہٕ یی نہٕ نہ ترٛٮ۪ن منٛز کانٛہہ فٲیدٕ۔ ژھایلِس کُن تھاو، ژھایلِس کُن۔ واہ، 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 پھٮ۪رن دود، پھٮ۪رن دود۔ پٔکِو، پٔکِو، أسۍ نیرو ژھایلِس کُن۔ فاقے پھٕکرے چھِ سُہ پٮ۪ٹھ۔ بۄچھِ لٔج خطرناک۔ مےٚ باسان، ژٕ گژھ دُکانَس پٮ۪ٹھ، ژٕ اَن ژۄچہِ پھوٚلہ وۄچہِ پھوٚلہ کینٛہہ۔ أسۍ پَکناوو یہِ بیٖڑ، وۄنۍ کیٛاہ، ہوٚتَس بیٚہمو أسۍ، ہوٚتَس۔ چلو، اَدٕ سہلٕے ہا چھُ، بہٕ یِمَے ٹھیٖکھٕے، ٹھیٖک چھا؟ أسۍ ہے صُبحَس چھِ درٛامٕتۍ، یَتھ ہا تھٲیزیو ہٮ۪س، ٹھیٖک چھا؟ پرٛٲرِو تَتھ سایڈَس کُن، بہٕ یِمو جلدی۔ اَدٕ، اَدٕ، نیٖرِو، نیٖرِو، تھٲیِو ییٖتۍ۔ آ، نیٖرِو، نیٖرِو۔ یِمَن چھِ خبر یہِ اَنہِ ژوٚٹ۔ یو، تۄہہِ ہا ترٛامو بہٕ زہر ژۄچہِ منٛز۔ تُہٕنٛز شانٛکھ ہا کھالہٕ بہٕ، مےٚ چھُ مٲلِک بَنُن یِمَن پونٛسَن۔ پَکھ سا۔ السلام علیکم۔ شُکُر حظ، الحمدللہ۔ ژٕ وَن تہٕ مےٚ، ژۄچہِ پھوٚلہ کیٛاہ حظ موٗجوٗد؟ ژوٚٹ حظ چھِ بنٛدٕے ییٚتہِ حظ موٗجوٗد۔ بنٛدٕے ییٚتہِ چھِ۔ تَلہٕ حظ بنٛد ترٛےٚ تھاوَکھ مےٚ اَتہِ۔ گگر دوا چھِ حظ کینٛہہ؟ آ، گگر دوا چھِ پوٗرِ منٛز آسان۔ وَلہٕ حظ، دِ حظ اَکھ پوٗرِ گگر دوا تہِ۔ جلدی پہمتھ حظ، جلدی پہمتھ۔ اَتھ کوٗتاہ ووت بھیا جی؟ اَتھ حظ وٲتۍ 20 رۄپیہِ۔ 20 رۄپیہِ۔ رٔٹِو حظ۔ آ، یہِ کَتھ خٲطرٕ حظ چھُے ژےٚ؟ ہے، ژےٚ چھُے حظ پَے، مےٚ حظ چھُ تفریح کھولمُت گگرو۔ ہے، مےٚ حظ ترٛایہِ کھوٗپرٕ تہِ یِمَن گگرَن۔ حرام، اگر مےٚ یِم سۄکھ چھِ دِوان، پَلو ژٔٹِکھ یِمو۔ وۄنۍ کَرٕ بہٕ سُبیٖل یَتھ بَنٛدَن سۭتۍ ترٛاوَکھ بہٕ، خبر کھٮ۪نا۔ چلو، بِہِو حظ رۄبَس حوالہٕ، ہا؟ نیٖرِو حظ۔ کٲمہ کارا چھِ حظ ٹھیٖک؟ ٹھیٖک حظ، شُکُر۔ چلو، دۄیہِ خٲرا ٲسۍزیو کران۔ السلام علیکم۔ یِمَن شانٛکھ ہے گالہٕ بہٕ۔ یِمو ما چھُ میون ناو بوٗزمُت؟ یِمَن گٔے راے۔ وَلو، أسۍ کَرو ترٛٮ۪ن منٛز یہِ برابر۔ کُس چھُ زِنِس مٲلِک بَنُن؟ بہٕ رَلاوے گۄڈٕ ییٚتی یِمَن زَہر، یَپٲری چھَلو پَتہٕ اَتھٕ۔ اے میا خۄدایا زُو، آز ہا گالہٕ بہٕ یِہٕنٛز شانٛکھ، شانٛکھ ہا گالہٕ بہٕ یِہٕنٛز آزٕ۔ کیٛاہ رَلاوٕ بہٕ بیٚکِس؟ گوٚو پانہ وَتھ، لَگہٕ کاروٲیی پٮ۪ٹھ۔ گۄڈٕ چھَلے بہٕ اَتھٕ، مےٚ لَگہِ شَک تہِ گژھُن۔ اے میٛانہِ خۄدایا، آز ہا گژھِ کاروٲیی مُکمل۔ پھٲسۍ۔ رَز چھا سۭتۍ؟ اَہَن، مےٚ چھِ رَز سۭتۍ، رَز پَہلا، رَز ہا گٔے مےٚ برٛونٛہہ برٛونٛہہ۔ آ، تھاو ژٕ ییٚتہِ۔ رَز ہا چھِ سۭتۍ۔ دِژٕے نظر أمِس، أما آو؟ سۄ آو، آو۔ آو، آو۔ شفقت، شفقت، شفقت۔ کَتہِ چھُو؟ شفقت، شفقت۔ آ، موجی۔ تھوٚپ دِیِو، تھوٚپ دِیِو، تھوٚپ دِیِو، یہِ چھِ ٲس وارا، یہِ چھِ ٲس وارا۔ تھوٚپ دِیِو۔ مۄکلیو، مۄکلیو، مۄکلیو۔ شیلیوا، مۄکلیوا۔ یَتھ ڈالو گۄڈٕ۔ یہِ کوٚت نِمون؟ یَتھ ترٛاوو ہُکُن سایڈَس۔ تُل، تُل، تُل۔ أمۍ چھا گۄڈٕ کَمٕے بَلاے کھیوٚمُت، أمِس کُس ہیٚکہِ؟ او، ترٛاو، ترٛاو، یَتھ ترٛاوُن یِتھ پٲٹھۍ، یہِ منٛز لَرِ منٛز، یہِ گژھِ باسُن یہِ شیٚنگِتھ۔ ییٖتِس کالَس أسۍ کامیاب گژھو ہورٕ۔ ترٛاوُن نا یوکُن؟ ترٛاو زنٛگ شیٖرِتھ، ترٛاو زنٛگ شیٖرِتھ۔ ہاں، یہِ چھُ باسان وۄنۍ شیٚنگِتھ، چھُنہ؟ یہِ ہا گژھِ باسُن، یہِ چھُ أمِس نِندٕر۔ ہے، تھاو یَتھ زَن بَلاے وَلاے، اَسہِ چھِ أمِس سۭتۍ، وَلاے، أسۍ ہا نیرو پانہٕ۔ زَن بَلاے وَلاے، أمۍ آسہِ خبر کیٛاہ ووٚنمُت، وَلاے، أسۍ ہا مۄکلاوو گۄڈٕنٮ۪تھ یِہوٚے، پَتہٕ نیرو أسۍ وارٕ کارٕ پانہٕ۔ رَٹ ژٕ بیگ وۄنۍ۔ بیٚہہ سا، بیٚہہ سا، بیٚہہ سا، نہ، بیٚہہ سا، نہ، یار، نہ، نہ۔ أمۍ چھُنہٕ کَتھ کٔرِتھ، بہٕ تھاوَکھ ژٕ۔ کَٹ ژٕ، کَٹ ژٕ، کیٛاہ چھُ؟ اَسہِ چھُ اَکھ نہ بنٛد أمۍ۔ ہے، اَدا کَٹ۔ رَٹ، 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 ژٕ۔ وارٕ وارٕ وَنان چھُ۔ ہے، جلدی، رَٹ، ہے، رَٹ، بیٚیہِ ہَنا، رَٹ، بیٚیہِ ہَنا، کھیوٚو مَر۔ ہے، جلدی، ہے، مۄکلہِ، یَتھ کَتھ کَرو؟ یَس چھُنہ پَزے کَرُن۔ اَہَن۔ اَہَن، یہِ سایڈَس۔ مگر فرہاد، مےٚ گوٚو خبر کیٛاہ۔ چکر ہیوٗ لوٚگ یِنہِ۔ مےٚ لوٚگ پانہٕ چکر یِنہِ۔ ژےٚ کیٛاہ باسان؟ اَہَن، یہِ کَلَس کیٛاہ لوٚگ یہِ بیٚیہِ؟ یہِ کیٛاہ بَنہِ؟ ہاں؟ مےٚ گژھِ نہٕ خبر کیٛاہ۔ یہِ گژھِ ہا خۄش۔ ژےٚ تہِ ما چھِ باسان؟ او، عٲرقہٕ ژھٹان لگہِ نیرنہِ ہیوٗ۔ او، أمِس کیٛاہ گوٚو؟ فرہادا، مےٚ لوٚگ پانَس گژھنہِ۔